فلسطیٖنَس منٛز چھِ تَمہِ کھۄتہٕ بدتر گژھان وٕنکیٚنَس۔ ییٚلہِ نہٕ سٲنۍ آواز وٕنکیٚنَس بُلند گژھِ کِہیٖنۍ، اَسہِ چھُنہٕ کٕہٕنۍ حق یہِ وَننَس کہِ أسۍ چھِ حُسینی۔ تٔمِس چھُنہٕ حُسینی اصلاً وَنٲنی، یُس نہٕ ظٲلمَس خلاف پَنٕنۍ آواز بُلند کَرِ۔ مومنہٕ سٕنٛز حُرمت رَچھِنۍ چھِ یہِ کہِ ژٕ اگر کُنہِ جایہِ مومن مظلوٗم وٕچھان، ژٕ اگر کُنہِ جایہِ مُسلمان مظلوٗم وٕچھان، ژٕ گژھکھ تٔمۍ سٕنٛدِ خٲطرٕ آواز بُلند کَرُن۔ اَتھ چھِ وَنان مومنہٕ سٕنٛز حُرمت رَچھِنۍ۔ وٕنکیٚنَس أسۍ اگر وٕچھو، فلسطیٖنَس منٛز کیٛاہ کیٛاہ چھُ گژھان، کیٛاہ کیٛاہ چھُنہٕ گژھان، کُس ظُلُم چھُ سُہ یُس نہٕ تِمن پٮ۪ٹھ کرنہٕ آو۔ اگر نہٕ اَتھ پٮ۪ٹھ اکھ اِنسان سوال تُلہِ، قدم تُلہِ، آواز تُلہِ، حتماً اَتھ مُتعلِق گژھِ پگاہ سوال کہِ ژےٚ حُرمتِ مومن ٲسٕے، ژےٚ کیٛازِ کٔرٕتھ نہٕ تَتھ پاسدٲری؟ ژےٚ کیٛازِ کوٚرُتھ نہٕ تَتھ مُتعلِق کانٛہہ کلام؟ ژےٚ کیٛازِ تُجِتھ نہٕ تَتھ مُتعلِق کانٛہہ آواز؟ حتماً گژھِ اَتھ مُتعلِق سوال، کیٛازِ یہِ چھُ حُرمتِ مومن۔ کیٛازِ أسۍ سٲری چھِ وَنان وٕنکیٚنَس، کاش أسۍ آسہو کربلاہَس منٛز، أسۍ کَرہو ہُہ، أسۍ کَرہو یہِ، أسۍ کَرہو ہُہ۔ وۄنۍ یہِ وٕچھان چھُنہٕ کِہیٖنۍ تہِ نہٕ، وٕنکیٚنَس چھُ تَمہِ کھۄتہٕ زیادٕ۔ کربلاہَس منٛز اگر أسۍ شخصیت، یعنی یِمَن سون ہیوٗ، مےٚ ہیوٗ، شیراز صٲبُن ہیوٗ ایٖمان کمزور آسہِ ہا، تِم اگر کربلاہَس منٛز وٕچھان، امام حسین علیہ السلامَس ہسا چھِ خٲلی 72 نفر، بٕتھِ ہا چھِ 90,000، ساروی کھۄتہٕ کم رول، بٕتھِ ہا چھِ 90,000 لُکھ۔ شیراز صٲب دَپہِ ہا، پان بچاو 92,000 سۭتۍ، اکھ مِلہِ تھوڑا مال تہِ، بیٚیہِ گژھکھ زندگی بچِنۍ۔ ییٚمۍ اِنسانن نہٕ وٕنکیٚس ظٲلمہٕ سٕنٛدِ ظُلمہٕ سۭتۍ، ظٲلمہٕ سٕنٛدِ ڈرٕ سۭتۍ اکھ آواز بُلند ہیٚکہِ کٔرِتھ کِہیٖنۍ، سُہ کیٛاہ روزِ ہا پگاہ تلوارن، 90,000 تلوارن برونٛہہ کنٮ۪تھ؟ فِکر چھَنہ کرٕنۍ، لمحے فِکریہ چھُ۔ بہٕ چھُس اعلان کران، خۄدایا، مےٚ آسہٕ ہا کربلاہَس منٛز گوٚمُت، یُتھُے ودان چھُس آسان، خۄدایا، بہٕ تہِ آسہٕ ہا کربلاہَس منٛز، بہٕ کرٕ ہا یزیٖدس ہُہ، بہٕ کرٕ ہا یزیٖدس یہِ۔ ولی یہِ چھُس نہٕ وٕچھان کِہیٖنۍ تہِ نہٕ، وٕنکیٚنَس چھِ اَسہِ تٔمۍ سٕنٛدِ کھۄتہٕ بٔڑۍ یزیٖد۔ تِمن خلاف کُس قدم چھُس بہٕ تُلان؟ تِمن خلاف کۄس کتھ چھےٚ مےٚ آز تام ؤنمٕژ کہِ بہٕ وَنہٕ، بہٕ گژھس کربلاہَس منٛز آسُن، بہٕ کرٕ ہا تَتہِ ہُہ تہٕ بہٕ کرٕ ہا تَتہِ یہِ؟ بے شک اگر نہٕ اَسہِ وٕنکیٚن کِس اِمامَس ساتھ دیُت کِہیٖنۍ، اَسہِ ہے وٕنکیٚس پَنُن اِمام مظلوٗم تریٖن چھُ۔ ییٚلہِ نہٕ اَسہِ اِمامِ زمانَس یٲری کٔر کِہیٖنۍ تہِ نہٕ، أسۍ کیٛاہ کَرو اِمام حسین علیہ السلامَس؟ قطعاً، قطعاً۔ اَتھ چیٖزَس پٮ۪ٹھ چھِ اَسہِ فِکِر کَرٕنۍ۔ وٕنکیُک یُس بُزرگ تریٖن کربلا چھُ، مےٚ ووٚن اوٚتانی، اگر نہٕ کربلا درجَس واتہِ تہِ کِہیٖنۍ، کربلا کھۄتہٕ کَم تہِ چھُنہٕ کِہیٖنۍ تہِ۔ کیٛازِ کربلاہَس منٛز کیٛاہ گوٚو؟ ژادرٕ آیہِ نِنہٕ۔ کربلاہَس منٛز کیٛاہ گوٚو؟ لۄکٕٹۍ لۄکٕٹۍ شیٖر خوار آیہِ ذبح کرنہٕ۔ فلسطیٖنَس منٛز چھِ تَمہِ کھۄتہٕ بدتر گژھان وٕنکیٚنَس۔ ییٚلہِ نہٕ سٲنۍ آواز وٕنکیٚنَس بُلند گژھِ کِہیٖنۍ، اَسہِ چھُنہٕ کٕہٕنۍ حق یہِ وَننَس کہِ أسۍ چھِ حُسینی۔ تٔمِس چھُنہٕ حُسینی اصلاً وَنٲنی، یُس نہٕ ظٲلمَس خلاف پَنٕنۍ آواز بُلند کَرِ۔ حُسینی چھُ سُہ، اگر تٔمِس جانُک خطرٕ تہِ آسہِ، مالُک خطرٕ تہِ آسہِ، سُہ گژھِ نہٕ پَنٕنۍ آواز بنٛد کَرُن کِہیٖنۍ تہِ۔ یہِ چھُ ژوٗرِم حُرمت یۄس أکِس مومنَس پٮ۪ٹھ لٲزِم تہٕ وٲجِب چھِ۔